السلام علیکم ناظرین تو شوشن دا کشمیر ریویو ارشاد رضوان چھ بی تونس خدمت اس من حاضر اس وقتن فوقتن مختلف پروگرام تونس سکرین اس پٹھ ہنان کہ دو برو اس میں ضلع گاندربل کے ارہوم علاقہ پٹھ اک ویڈیو ان تونس سکرین اس پٹھ ترومت یت مز میں ہومت اوز علاقہ اس مز تم لوک یم زن چھوٹ ان دیکھس بات پٹھ تراوان اس خاص کر یہ جائے اس تیتا پاک یوان مان یہ آب اس نہ صرف چن خاطر استعمال یوان کرنے بلکہ اس نوروز دو سران باپت استعمال کرنے یوان نامعلوم وجوہات کن بنہن پٹ کور یت کیو لوکو وی چھوٹ تراون یت صحیح تی آب بنو قالود کیا بھارت سرکار طرف چھنا یمن تیم ڈسٹ بین پرووائڈ کرنا آمت تے یور چھنا چھڑ گاڑ یوان اس سے کات کرنے خاطر موجود یتی سرپنچ عبد الرشید صاحب یم وقتن فا وقتن مختلف جانکاری اس فراہم کران یوان چھ تے خصوصی ویز شکریہ ادا کرن تم ویڈیو پتہ یت کس چوکدر صاحب یعنی کہ سمیر احمد بٹ صاحب یمو بر وقت کوشش کرت لکن یہ جانکاری دی زی ژھوٹ گژھ نہ آئند جائے تراؤن یون کی مزید کیا روز تفسیر کیا ویسن ون یتک سرپنچ صاحب عبد الرشید صاحب چھ اسہ موجود رشید صاحب تہد واریا شکریہ اسہ کت کرنے خاطر السلام علیکم رضوان صاحب ساری بروٹ کر تہد شکریہ ادا تہد چینل ہند شکریہ ادا کہ تیون تشریف یور یعنی تر دہ برو یا ٹور دہ برو اس تک تشریف یور اون تھی سہ منظر وچن پنو اچھو کہ یت مز یہ وارڈ نمبر ٹور اخم پاپلیشن اس یمو یہ امی ٹھٹک گل واریا غلط استعمال کران یمو تروت یت یہ پہ ناگ تہ آب تپ وسان بیپ جنگلات لینڈ تپ یپ ارگریشن لینڈ تیس آب وسان یہ زمینس لوک ساری کر استعمال چین خطر تر باقی چیزوں خطر کر زاس اردہس مز یم سات سرپنچی مز سرمنی کر تم سات پہ یت یت واریا جائے کر کور زالنچ کوشش تم سات ارمس مجھے ٹھوٹن ہند امبار تر مزہ کھنملہ آرامہ اس پیٹھ پورہ اس بٹ کن بٹس کمار مالا تول اس چک پورہ اس بروٹ کن تی زول اس یتھ مز گورمنٹن اک انشیٹو نیو تمو نیو اک فیصلہ اک ہمو کور ام خطر اک ڈپارٹمنٹ اک کور ہمو مقرر سینیٹیشن ڈپارٹمنٹ سینیٹیشن ڈپارٹمنٹ تھرو آئی اس وارین جائن یتھ مز یسان چھ گورمنٹ سرکارک آدیش تہ لکن کہ سوچھ بھارت سوچھ مشن سوچھ ابھیان تاکہ انسان گوس پاک تہ صاف روز تہذ کت سٹھا مفید سوچھ بھارت مشن ابھیانس تحت چھ مختلف جائن پروگرام کرنے یوان ڈسٹ بین چھ پرووائڈ کرنے یوان مگر یم سات یم علاقچ اگر کت کرو خاص کر ارہم علاقچ کت کرو تو ات مز یم بن پوری ذکر کرو کیا تہ باسان زی بن پورس مز چھ یت یت شکیم یا ڈسٹ بین چھا یمن پرووائڈ کرنے آمت تم پتہ تہ ژھوٹک امبار لبنہ یوان بالکل یت پیٹن اس کور کنواس مز تہ وہس مز تہ اکواس مز تہ ایون کہ تروہ تروہ زاس تروہس مز تہ کر اس یم سانہ مستورات ماجہ بین چھ اس کر انگ بزری آنگن واری آشا ورکر کر اس انفارم یمن کور اس پنچایتس مز اک پروگرام اخس کر ریتس مز اک لٹ کہ تھی کرو سا اس ڈائپر پالتھین وغیرہ کران تھی استعمال تھی مسا تر نیبر کہین تمہ سات آس ڈسٹ بین اشو کرنے اس کر ہر کنس گرس کر اک اک ڈسٹ بین اشو امی غرض خطر کہ اس گندگی یہ آلودگی یہ گھس نیبر نیر کی اس واریا پہل لکن کہ تھی مہ ترو ٹھوٹ نیبر کی یت مز کہ اس ام برو آج مز تر وری زولمت یت نشان دان تر وری برو تول اس اون ات پیٹرول چھوکس تو مکلو اس دب تاکہ سون اس ایگریکلچر لینڈ یا ہارٹیکلچر لینڈ خاص کر ایگریکلچر تک دانہ تھال وغیرہ کران تو تر مجھے زمیندار ات ولی تو وسان تم واریاں زمیندارن سائڈ تک شیش تہ اتن کہ یہ زمیندارن ہند زمین تو امن نقصان تہ واتان اس سارے سنس معاشرس نقصان واتان جن بین یم تہ سانہ مستورات ہلکے ارام ایون کہ ہلکے ارام نیبر پور لار بلاکس ایز اے ڈپٹی چیئر پرسن ون بہ کت کہ یم تہ لار بلاکک سانہ ماجہ بین مستورات بس تم گلز گنڈت اپیل کران کہ تھی تھو سا پن ماحول صاف تھی کرو سا پن گھر صاف تیلی مل تہدین بچن اصل ایجوکیشن تیلی گھن تہد بچہ واریا سکسسفل پنہ کامیابی مز گندگی بیماری نش بچا گھس نجات لکن سرپنچ سند طرف اک ضروری خبر زی تم کرن ژھوٹ تراونس پہ پابندی ہرگاہ تم اتھے پہ قانونس خلاف ورزش کران رود تمن خلاف یہ قانونی طور کاروائی کرنے ومید تاو جی تھی پکنو یہ ویڈیو سٹھا برو تو مزید کیا روز تہ رائے سو لکھو کامنٹ باکسس من عادل اعظم کیمرہ مینس ست ارشاد رضوان بیرو رپورٹ گاندربل